أسۍ یوٗتاہ عملن پٮ۪ٹھ کانسنٹریٹ کران چھِ، اگر تیوٗتاہ فِکرِ پٮ۪ٹھ أسۍ کانسنٹریٹ، أسۍ آسو خبر کر بدلیمٕتۍ۔ تُہۍ ہیٚکِو نہٕ اکھ سماج لورِ سۭتۍ بدلٲیِتھ کینٛہہ، تُہۍ ہیٚکِو نہٕ اکھ سماج کرفیو سۭتۍ بدلٲیِتھ کینٛہہ، انسان ہیٚکہِ نہٕ چوبو سۭتۍ بدلِتھ کینٛہہ، انسان ہیٚکہِ فِکرِ سۭتۍ بدلِتھ۔ تُہۍ بدلٲیِو فِکر، أکِس کُٹھِس منٛز بدلٲیِو فِکر، یہِ کُٹھ پھٲلایہِ، یہِ انہِ انقلاب نیٚبرٕ کنہِ۔ نیٚبرٕ کنہِ بِہِو تُہۍ، نیٚبرٕ مثلاً سٹیڈیمس منٛز بِہِو، أنِوُکھ لُکہٕ لچھ، دِیوُکھ چوب۔ مُمکِن چھُ یِم کرنو تی یہِ تُہۍ ونان، یِم درٛاے نا نٮ۪بر، یِم کرن تی یِمن پانس خۄش کران۔ تہٕ سانہِ کٔشیٖرِ منٛز یُس وۄنۍ وارٕ وارٕ گوٚو، ییٚتہِ مۄکلیو وۄنۍ فِکری تربیتٕے۔ ییٚتہِ چھِنہٕ فِکری ڈِسکشنز گژھان، ییٚتہِ چھِنہٕ کینٛہہ۔ ییٚتہِ چھِ وۄنۍ پَرُن کیٛازِ چھُ، مےٚ چھُ بَنُن ڈاکٹر، مۄکلیو۔ أمۍ سٕنٛز فِکر چھِ ڈاکٹر۔ پَرُن کیٛازِ چھُ، بہٕ بَنہٕ ہا سکالر۔ پَتہٕ کَرَکھ کیٛاہ؟ بیسِک یِم چیٖز چھِ، تِم چھِنہٕ اَسہِ منٛز یِوان کینٛہہ۔ اَسہِ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس اَکھ کانسیپٹ، کانسیپٹَس پَتہٕ چھِ لاجِک۔ یہِ چھُ پوٗرٕ حل شُدہ مسلہٕ۔ أسۍ چھِ جہان بینی اسلامی منٛز پَران دُنیا، یہِ دُنیا کیٛاہ چھُ، یہِ دُنیا کَتہِ آو، خوب، یہِ بَنووا کٲنٛسہِ کِنہٕ پانَے بَنیو؟ پَتہٕ ییٚلہِ وَنان چھِ بَنوو، تہٕ تٔمِس تہٕ دُنیاہَس کیٛاہ چھُ پانہٕ ؤنۍ رِشتہٕ؟ تَمہِ پَتہٕ یِم تہِ یَتھ دُنیاہَس منٛز عنصر چھِ، چھِ جمادات، چھِ نباتات، چھِ اِنسان، یِمَن کیٛاہ چھُ پانہٕ ؤنۍ رٲبطہٕ؟ اَکھ اِنسان اگر أکِس سماجَس منٛز غلط آسہِ، سماجَس کیٛاہ پیٚیہِ اثر؟ اگر اَکھ جان اِنسان غلط سماجَس منٛز آسہِ، تٔمِس اِنسانَس کیٛاہ پیٚیہِ؟ یہِ چھُ سورُے ڈِفاین۔ ییٚمہِ ساتہٕ یہِ ڈِفاین گوٚو نا، اِنسان چھُ تَران تٔتھی فِکرِ، مےٚ کیٛاہ چھُ وۄنۍ کَرُن؟ أسۍ چھِ أکِس سوسایٹی منٛز روزان، أسۍ چھِ أکِس قومَس منٛز روزان، مگر چھِ أسۍ الگ الگ۔ مثلاً ییٚلہِ تُہۍ نِکاحَس پٮ۪ٹھ کَتھ کٔرِو، أسۍ کَتھ پٮ۪ٹھ چھِ کَتھ کَران؟ وازوانَس پٮ۪ٹھ، سۄنَس پٮ۪ٹھ، سوٗٹَن پٮ۪ٹھ۔ اَتھ کیٛازِ چھُ کَرُن؟ مےٚ زَن توٚر نہٕ فِکرِ، یہِ کُس ٹاپِک چھُ؟ وۄنۍ کوٗتاہ کال گوٚو اَسہِ ییٚتہِ تُلمٕتۍ تحریٖک، ہے سادٕ کٔرِو سا خانٛدر، وۄنۍ کٔمۍ کوٚر؟ کیٛازِ؟ سُہ تہِ وَنہٕ، بہٕ کیٛازِ کَرٕ سادٕ خانٛدر؟ ہا، مےٚ چھِ کوٗر اَکھ، مےٚ چھُ أمِس خانٛدر کَرُن، بہٕ کیٛازِ کَرٕ سادٕ؟ مےٚ چھِ پونٛسہٕ، بہٕ ہسا اَنہٕ۔ مےٚ وٕچھ آز لَچھَس رۄپیَس ہار، بہٕ اَنَس 4 لَچھَن ہُنٛد۔ أمِس چوب دیٖوُس، یہِ بدلہِ نہٕ یِتھ کٔنۍ۔ خبر کوٗتاہ تہِ، ییٖتِس کالَس نہٕ تصوُر اَمہِ خانٛدرُک بدلہِ۔ یہِ چھَنہٕ سۄ جاے ییٚتہِ نَتھ ژٕ ہاوَکھ بہٕ کُس چھُس۔ یہِ چھَیی نہٕ سۄ جاے۔ ژٕ ہاو بیٚیہِ کُنہِ جایہِ بہٕ، یہِ چھَنہٕ سۄ جاے۔ ژٕ چھُکھ کَمپِٹِشَن لاگان أکِس ہمسایَس سۭتۍ، یہِ کَتہِ چھِ سۄ جاے کَمپِٹِشَن لاگنَس؟ ژےٚ اگر کَمپِٹِشَن لاگُن، ژٕ کَر بیٚیہِ کُنہِ جایہِ۔ خانٛدر چھِ آز گژھان، اَمہِ خانٛدرٕ پَتہٕ یِم مسٲیِل یِوان، تِم ہٮ۪کَن نہٕ چوبو سۭتۍ ٹھیٖک گٔژھِتھ۔ خانٛدر، جِنسی شہوت ختم، پھل اوس اَمیُک بَچہِ، تِم تہِ زایہِ، وۄنۍ کُس مسلہٕ چھُ؟ یی اوس نا کَرُن، نسل اوس پَکناوُن، تِم تہِ زایہِ، وۄنۍ کیٛاہ دٔلیٖل چھِ؟ یہِ چھُ بالکل وٕنکیٚس اکھ کہِ خانٛدر کٔرمٕتِس دُنیاہَس منٛز چھِ تیٖتیٛاہ مسٲیِل، تیٖتیٛاہ چھِنہٕ ہُتھ دُنیاہَس منٛز مسٲیِل۔ آ، اَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ مسلہٕ یہِ کہِ أسۍ چھِ کُل لاگان، تَمہِ ساتہٕ چھُ آسان سُہ کار، یعنی سُہ موسم مۄکلیومُت، پَتہٕ لٲگۍ تو نہ لٲگۍ تو، ہِشی کَتھا۔